منٛز۔ تابعی چھِ تٔمسٕے ونان، ییٚمۍ زن صحابی آسہِ پننیو چشمو وُچھمُت ایمان کِس حالتس منٛز۔ تہٕ یِمے حسن بصری رحمۃ اللہ تعالیٰ علیہ فرماوان، عالم وہ شخص ہے جو خلوت و جلوت میں اللہ سے ڈرے۔ یُس خلوتس منٛز تہٕ جلوتس منٛز، یعنی تنہائی منٛز تہِ اور اوپنس منٛز تہِ آسہِ کھوژان ذاتِ پاکِ حضرت اللہ عز و جلس۔ تو سب سے بڑی بات یہ ہے، ساروی کھۄتہٕ بٔڑ کتھ چھِ یہِ کہِ خود امام اعظم ابو حنیفہ رحمۃ اللہ تعالیٰ علیہ فرماوان، میں نے خود صحابی رسول حضرت عبداللہ بن حارث بن جزء رضی اللہ تعالیٰ عنہ سے سنا۔ امام اعظم ابو حنیفہ رحمۃ اللہ تعالیٰ علیہ، یِم چھِ تابعیٖنو منٛز۔ یِہُنٛد درجہٕ چھُ تابعیٖنو منٛز۔ یِمو چھُ پانہٕ پننیو چشمو صحابہ کرام وٕچھمٕتۍ، صحابہ کرامن ہٕنٛز زیارت کٔرمٕژ۔ یِمے فرماوان، امام اعظم ابو حنیفہ رحمۃ اللہ تعالیٰ علیہ فرماوان، ساروی کھۄتہٕ بٔڑ کتھ چھِ یہِ کہِ ییٚمہِ ساتہٕ زن حضرت عبداللہ بن حارث رضی اللہ تعالیٰ عنہ ہٕنٛز زیارت مےٚ کٔر، فرماوان، تِم ٲسۍ فرماوان، عبداللہ بن حارث صحابی رسول اوس فرماوان، کیٛاہ فرماوان؟ قال رسول اللہ صلی اللہ علیہ وسلم، من تفقہ فی دین اللہ کفاہ اللہ وہمہ ورزقہ من حسبہ۔ رسول اللہ صلی اللہ علیہ وسلم نے فرمایا، جس نے دین کی سمجھ حاصل کر لی، ییٚمۍ دیٖنُک سمجھ حٲصِل کوٚر، ییٚمِس دیٖن آو سمجھ کہِ دیٖن کیٛاہ چھُ، دیٖنَس منٛز دیٖنی ضروٗریات کیٛاہ چھِ، نماز کیٛاہ چھِ، زکوٰۃ کیٛاہ چھُ، حج کیٛاہ چھُ، ییٚمِس یہِ سمجھ آو، مسجد کیٛاہ چھُ، مسجد ہُنٛد ادب کیٛاہ چھُ، مسجد ہُنٛد تہذیٖب کیٛاہ چھُ، ییٚمِس ذہنَس منٛز، دٮ۪ماغَس منٛز یہِ سمجھ آو، اور رسول اللہ صلی اللہ علیہ وسلم نے فرمایا، جس نے دین کی سمجھ حاصل کر لی، اس کو فکروں کے علاج سے اللہ تبارک و تعالیٰ کا، اس کی فکروں کا علاج اللہ تبارک و تعالیٰ کرتا ہے، یعنی تٔمِس چھُ فکرو نِش اللہ تبارک و تعالیٰ بری کران۔ اور اس کو اس طرح پر روزی دیتا ہے، تٔمِس چھُ یِتھ پٲٹھۍ اللہ تبارک و تعالیٰ رزق سوزان، ییٚمیُک تٔمِس گُمانٕے چھُنہٕ آسان۔ سُہ چھُ آسان اَتھ منٛز بالکل پریشان حال کُنہِ ساتہٕ، مگر اللہ تبارک و تعالیٰ چھُ تٔمِس تِتھ پٲٹھۍ رزق سوزان، أمِس چھَنہٕ پتہ روزان کِہیٖنۍ یہِ آو کَتہِ۔ اور عزیزان محترم، ان تمام فرمودات عالی شان سے معلوم ہوا، یِم مےٚ فرمودات تۄہہِ برونٛٹھ کَنہِ تھٲے، اَمہِ علاوٕ چھِ بے شمار فرمودات، بے شمار احادیثن منٛز علمٕچ فضیلت، عالمن ہٕنٛز فضیلت آمٕژ بیان کرنہٕ۔ اللہ تبارک و تعالیٰ کے نزدیک عالم وہی ہے جو اللہ پاک سے ڈرے، اور ہمارے امام اعظم ابو حنیفہ انہی ڈرنے والوں میں علماء کرام کے سردار ہے۔ سٲنۍ امام الاعظم امام ابو حنیفہ رحمۃ اللہ تعالیٰ علیہ، یِم چھِ تِم اجلہ تابعیٖنو منٛز، یِم زن بڑٮ۪ن بڑٮ۪ن تھدٮ۪ن تھدٮ۪ن محدثیٖنن ہٕنٛدۍ سردار چھِ۔ اسی لیے کسی عاشق نے فرمایا کہ جتنے فقہا محدثیں ہیں، تمہارے خرمن سے خوشہ چیں ہے، ملا نہ کوئی امام تم سا، امام اعظم ابو حنیفہ۔ سراج تو ہے بغیر تیرے، جو کوئی سمجھے حدیث و قرآن، پھرے بھٹکتا نہ پائے رستہ، امام اعظم ابو حنیفہ۔ عزیزان محترم، امام اعظم ابو حنیفہ رحمۃ اللہ تعالیٰ علیہ کی وہ ذات پاک ہے، وہ کسی محتاج تعارف نہیں ہے۔ اور ہو بھی کیسے، جس کی بشارت صادق المصدوق پیغمبر حضرت محمد رسول اللہ صلی اللہ علیہ وسلم نے خود فرمائی ہے، ییٚمۍ سٕنٛز خبر پانہٕ ٹٲٹھۍ پیغمبر حضرت احمد مجتبیٰ محمد رسول اللہ صلی اللہ علیہ وسلم چھُ فرمٲومٕژ۔ حضرت محمد رسول اللہ صلی اللہ علیہ وسلم فرماتے ہیں، کیا ہی وہ بات ہے کہ کبھی محتاج تعارف ہو سکتی ہے۔ ہمارے آقا محمد رسول اللہ صلی اللہ علیہ وسلم ارشاد فرمایا، لو کان العلم بالثریا لتناولہ الناس من ابناء فارس۔ یعنی اگر علم ثریا کے پاس ہوتا تو فارس کے لوگوں میں سے کچھ لوگ اس کو ضرور حاصل کریں گے۔ اللہ کے رسول نے فرمایا، فرموو ٹٲٹھۍ نبی صلی اللہ علیہ وسلم، فرمووُکھ، اگر ہسا علم آسہِ تِمن تارکن نزدیٖک تہِ، یِم تارک زن جھُنڈ کٔرِتھ چھِ آسان۔ حضرت ابو ہریرہ رضی اللہ تعالیٰ عنہ فرماوان، رسول اللہ صلی اللہ علیہ وسلم نے فرمایا، لو کان الایمان عند الثریا لنالہ رجل من ہؤلاء۔ چھُ بیٛاکھ حدیث پاک امہِ کِسٕے معناہس منٛز، دۄشوٕنی مفہوٗم چھُ کُنُے۔ فرماوان حضرت ابو ہریرہ رضی اللہ تعالیٰ عنہ فرماوان، اگر، فرموو نبی کریم صلی اللہ علیہ وسلمو، اگر ایمان آسہِ، یِمو فرموو ایمان، اور ہُم فرماوان، فرموو رسول کریم صلی اللہ علیہ وسلمو، اگر دیٖن آسہِ، اگر علم آسہِ۔ علم تہٕ ایمان، یِم چھِ دۄشوے تِم چیٖز یِم زن أکِس مُسلمان سٕنٛدِ خٲطرٕ ضروٗری چیٖز چھِ۔ اور امہِ علاوٕ چھِ بے شمار احادیثن منٛز ایمان تہٕ دیٖنُک تہِ آمُت۔ عزیزانِ محترم، ڈکشنری اگر تُہۍ وٕچھِو، ڈکشنری منٛز چھُ لیٖکھِتھ کہِ فیروز اللغات چھِ اکھ ڈکشنری اکھ، اتھ منٛز چھُ امہِ ثریُک معنی لیٖکھِتھ، ثریا کتھ چھِ ونان؟ ثریا کے معنی وہ سات ستارے جو پاس پاس رہتے ہیں۔ آسمانس منٛز چھُ کُنہِ ساتہٕ ستارن ہُنٛد جُنٛڈ آسان، یِکوَٹہٕ آسان، شےٚ ستھ ستارٕ چھِ آسان تِم، تِمنٕے چھِ ونان، یہِ زن ثریا چھِ ونان تِمنٕے۔ اور ماہرین سماویات چھِ ونان تِمن گلیکسی تہِ۔ اور یِمے فرموو نبی کریم صلی اللہ علیہ وسلم، وٕچھِو تِہنٛز نظر کیٛاہ ٲس۔ فرمووُکھ، اگر علم آسہِ ثریاہس پٮ۪ٹھ، اگر علم آسہِ تارکن نزدیٖک، اہلِ فارسو منٛز ہسا کرن حٲصِل، چھُ اکھ شخص آسہِ سُہ یُس زن تتھ حٲصِل کرِ تتہِ تہِ۔ یعنی تِمو کوٚر بیان، رسول کریم صلی اللہ علیہ وسلم حدیث پاکن سۭتۍ چھُ یہِ ثٲبت سپدان کہِ تٔمِس شخص سُنٛد تھزر تہٕ بجر ہسا آسہِ یوٗتاہ کہِ تٔمۍ سٕنٛدِ علمُک عبوٗر آسہِ یوٗتاہ کہِ تِمو تارکو نِش تہِ ہسا کرِ سُہ علم حٲصِل، ایمان حٲصِل۔ یعنی جن کو، عزیزانِ گرامی، اس دوسری حدیث پاک کے راوی حضرت ابو ہریرہ رضی اللہ تعالیٰ عنہ فرماتے ہیں، حضرت ابو ہریرہ رضی اللہ تعالیٰ عنہ فرماوان، ایک دن حضور اقدس صلی اللہ علیہ وسلم کی خدمت اقدس میں، ایک دن حضور اقدس صلی اللہ علیہ وسلم کی خدمت اقدس میں ہم حاضر تھے۔ فرماوان، اکہِ دۄہ ٲسۍ أسۍ صحابہ کرام ٹٲٹھِس نبی صلی اللہ علیہ وسلم ہٕنٛدِس خدمتس منٛز حاضر۔ فرماوان، جب آپ صلی اللہ علیہ وسلم وعظ فرما رہے تھے، اسی دوران، اسی مجلس میں رسول اللہ صلی اللہ علیہ وسلم پر سورہ جمعہ نازل ہوئی۔ سورہ جمعہ سپدیو نازل۔ سورہ جمعہ سپدیو۔ اور جب آپ صلی اللہ علیہ وسلم اس سورہ مبارکہ کی آیت آخرین منهم لما یلحقوا بهم، اتھ آیتہِ نِش ییٚلہِ وٲتۍ رسول کریم صلی اللہ علیہ وسلم، ییٚلہِ یہِ تلاوت فرموو تو حاضرین میں سے، خدمت صحابہ میں سے کسی ایک نے پوچھا، دپان اکھ صحابی اکھ گوٚو کھڑا رسول کریم صلی اللہ علیہ وسلم برونٛٹھ کن، اتی کوٚرُن عرض، یا رسول اللہ صلی اللہ علیہ وسلم، یہ آخرین حضرات کون ہے؟ یِم آخرین حضرات کم چھِ، یِم تۄہہِ بیان کوٚروٕ یتھ آیتِ کریمس منٛز؟ آیتِ کریمس منٛز آخرین، آخرین مطلب گوٚو پٔتِم لُکھ، یِنہٕ وٲلۍ، یِم زن یِنہٕ وٲلۍ پتھ کُن آسن۔ جو ابھی ہم سے نہیں ملے ہیں، تِم میلے نہٕ وٕنہِ اَسہِ کینٛہہ، تِمن سۭتۍ گوٚو نہٕ اَسہِ مُلاقات وٕنہِ کینٛہہ، تِمن لوٗکن سۭتۍ۔ یِم کٕم لوٗکھ چھِو تُہۍ بیان کران اَتھ آیتِ کریمس منٛز، کُہُنٛد بیان چھُ یہِ؟ حضور رسول کریم صلی اللہ علیہ وسلم یہ سن کر خاموش رہے۔ نبی پاک صلی اللہ علیہ وسلم گٔے خاموش یہِ بوٗزِتھ۔ یہِ بوٗزِتھ گٔے خاموش رسول پاک صلی اللہ علیہ وسلم اور کوئی جواب نہیں دیا، کٕہٕنۍ جواب دِتُکھ نہٕ أمِس صحابیَس۔ جب بار بار پوچھا گیا، ییٚلہِ بار بار آو پرٛژھنہٕ رسول کریم صلی اللہ علیہ وسلمن یہِ سوال، یا رسول اللہ صلی اللہ علیہ وسلم، یِم آخرین شخص کٕم گٔے؟ تو آپ صلی اللہ علیہ وسلم نے فرمایا، حضرت سلمان فارسی رضی اللہ تعالیٰ عنہ ٲسۍ أتھۍ جماعتس منٛز شریٖک۔ جماعتس منٛز ٲسۍ بِہِتھ حضرت سلمان فارسی رضی اللہ تعالیٰ عنہ، صحابی رسول صلی اللہ علیہ وسلم۔ یِم تہِ ٲسۍ أتھۍ محفلہِ منٛز بِہِتھ۔ اَتی تھوٚو رسول کریم صلی اللہ علیہ وسلمو أمِس سلمان فارسی سٕنٛدِس پھیٚکِس پٮ۪ٹھ تھووُکھ اَتھٕ، اَتی فرمووُکھ أمِس صحابیَس، "لو كان الإيمان عند الثريا لناله رجل من هؤلاء۔" فرمووُس، اگر ہسا ایمان آسہِ ثریاہَس پٮ۪ٹھ تہِ تہٕ ییٚمِس شخص سٕنٛدیو لوٗکو منٛز ییٚتیُک یہِ شخص روزن وول چھُ، تَتہِ ہسا آسہِ سُہ شخص اکھ۔ اگر ایمان آسہِ ثریاہس نزدیٖک تہِ، یِمو شخصو منٛز ییٚتیُک یہِ روزن وول چھُ، تَتیُک ہسا آسہِ اکھ شخصا سُہ، یُس زن تَتٮ۪ن اتھ علمس تہٕ ایمانس وٲلِتھ۔ یعنی اگر ایمان ثریا کے پاس بھی ہوتا تو اس کی قوم کے لوگ اس کو ضرور تلاش کریں گے۔ عزیزان گرامی، یہ حدیث متعدد سندوں سے مختلف الفاظ کے ساتھ مروی ہے۔ یہِ حدیث پاک چھُ مختلف سندو سۭتۍ مختلف الفاظن منٛز مروی۔ ییٚمیُک مفہوم زن اکُے چھُ، حدیثُک مفہوم چھُ اکُے۔ حضرات گرامی، علامہ حجر مکی رحمۃ اللہ تعالیٰ علیہ فرماوان، حافظ امام سیوطی رحمۃ اللہ تعالیٰ علیہ کے بعض شاگردوں کے حوالہ سے لکھا ہے، فرماوان کہ ہمارے استاد امام سیوطی رحمۃ اللہ تعالیٰ، جلال الدین سیوطی رحمۃ اللہ تعالیٰ، یِم چھِ مفسر قرآن اور یِم تہِ چھِ اجلۂ تبع تابعیو منٛز، اور یِم چھِ سٮ۪ٹھاہ تھدِ پایِکۍ مفسر، یِمو زن قرآن پاکس عربیَس منٛز تفسیر چھُ کوٚرمُت، تفسیر جلالین شریف۔ فرماوان یِہُنٛد یہِ شاگرد فرماوان، سون امام، امام جلال الدین سیوطی رحمۃ اللہ تعالیٰ علیہ ٲسۍ فرماوان، امام اعظمن ہٕنٛز فضیلت کران بیان، عظمت کران بیان، فرماوان، قال السيوطي: هذا أصل صحيح يعتمد عليه في البشارة۔ فرماوان، یہِ ہسا چھُ، یہِ حدیث پاک یُس چھُ، یہِ ہسا چھُ صحیح حدیث سۭتۍ چھُ ثبوت، یہِ چھُ صحیح حدیث پاک جس پر اعتماد کیا۔ اتھ حدیث پاکس پٮ۪ٹھ چھُ اعتماد آمُت کرنہٕ کہ یہ خوشخبری ہے امام اعظم ابو حنیفہ رحمۃ اللہ تعالیٰ علیہ کے لیے۔ هذا أصل صحيح يعتمد عليه في البشارة لأبي حنيفة۔ یہِ حدیث پاک ہسا چھُ سُہ اصل امام اعظم ابو حنیفہ ہٕنٛدِس فضٲیلس منٛز کہ امِچ بشارت چھِ أتھۍ حدیث پاکس منٛز کہ اشارٕ چھُ امام اعظم ابو حنیفہ رحمۃ اللہ تعالیٰ علیہ کُن۔ امام اعظم ابو حنیفہ رحمۃ اللہ تعالیٰ علیہ کی فضیلت کے بارے میں در مختار میں آیا ہے، در مختارس منٛز تہِ چھُ آمُت امام اعظم ابو حنیفہ ہٕنٛز فضیلت۔ وفي الدر المختار قال إسماعيل بن رجاء: رأيت محمدا في المنام۔ فرماوان حضرت اسماعیل بن رجا، یِم ٲسۍ عالم دین تمہِ وقتٕکۍ سٮ۪ٹھاہ شیوٗخو منٛز ٲسۍ، بُزرگو منٛز ٲسۍ ماننہٕ یِوان، بُزرگانِ دیٖنو منٛز ٲسۍ ماننہٕ یِوان۔ فرماوان یِموٕے وٕچھ خوابس منٛز حضرت امام محمد رحمۃ اللہ تعالیٰ علیہ۔ امام محمد رحمۃ اللہ تعالیٰ علیہ۔ امام محمد کٕم ٲسۍ؟ یِم ٲسۍ امام اعظم سٕنٛدۍ شاگرد۔ امام اعظم سٕنٛدۍ شاگرد۔ اور یِمن ٲسۍ بے شمار شاگرد، مگر یِمو شاگردو منٛز ٲسۍ ساروی کھۄتہٕ اعلیٰ شاگرد امام ابو یوسف، اور تمہِ پتہٕ اوس مرتبہٕ امام محمد رحمۃ اللہ تعالیٰ علیہ۔ فرماوان امام محمد ییٚلہِ ساتہٕ ابن رجاہن وٕچھ امام محمد خوابس منٛز، فرماوان یِمو کوٚر عرض، اے امام محمد، امام محمد ٲسۍ امہِ ساتہٕ دُنیا منٛز رخصت درٛٲمٕتۍ، اور امام ابو یوسفو تہِ اوس رخصت کوٚرمُت، امام ابو حنیفہ تہِ اوس رخصت کوٚرمُت۔ فرماوان ابن رجا، فرماوان ییٚلہِ مےٚ خوابس منٛز وٕچھ امام محمد رحمہ اللہ، ییٚلہِ مےٚ خوابس منٛز وٕچھ، مےٚ کوٚر عرض، اے امام محمد، اللہ تبارک و تعالیٰ ہن کیٛاہ کوٚر تۄہہِ سۭتۍ معاملہٕ؟ اللہ تعالیٰ ہن کیٛاہ کوٚر تۄہہِ سۭتۍ معاملہٕ؟ فرماوان، ییٚلہِ مےٚ خوابس منٛز وٕچھ، فقلت له ما فعل الله بك، اللہ تبارک و تعالیٰ ہن کیٛاہ معاملہٕ کوٚر تۄہہِ سۭتۍ، اے امام محمد؟ قال غفر لي، فرمووُس امام محمد رحمۃ اللہ تعالیٰ ہن، مےٚ کوٚر اللہ تبارک و تعالیٰ ہن مغفرت۔ مےٚ کوٚر اللہ تعالیٰ ہن، ٹایم کیٛاہ ہوا؟ ووتا ٹایم؟ تۄہہِ نہ گٔڑۍ تھٲوو، یا اوترٕ گٔڑۍ تھٲیِو ییٚتٮ۪ن تہٕ تھٲووٕ نہٕ گٔڑۍ۔ نہ چھُ ہۄتھ سیٚزر، نہ چھُ یورٕ سیٚزر۔ کم سے کم انتظام تھٲیِو صُبحٲے خیال تُہۍ۔ اَسہِ چھُ جمعہ پَرُن آز۔ اَسہِ گوٚژھ مایکہِ ہُنٛد انتظام، اگر مایِک ٲس نہٕ، تیٚلہِ گوٚژھ اَسہِ جنریٹرُک انتظام گژھُن۔